یہِ حظ چھُ مےٚ باسان کالہٕ زامُت، وٕنکیٚنَس چھِ ہن کٕنان۔ گۄڈٕ وَنَے بہٕ اَکھ کَتھ، ژٕ چھُکھ باسان ڈاے وُہُر۔ ہنسی سے بھرے ویڈیوز، ڈراماز، ڈانس، مستی، میوزک، انٹرٹینمنٹ اور کامیڈی سے بھرا کشمیر کا اپنا یوٹیوب چینل رفیع آباد راؤنڈرز۔ Subscribe now. مےٚ وَنان گُلہٕ ٹھگ، مےٚ پیوٚوا ہٹمٕٹے ناو گُلہٕ ٹھگ۔ اچھا، پَرُس وٕچھِم 8-10 نفر، نِیَم فریَس منٛز چاروٲے۔ اچھا، وۄنۍ چھِنہٕ آز رۄپیہِ 10، 30 تہِ نہٕ کِہیٖنۍ نہٕ۔ کَرو کیٛاہ، کامہِ تہِ چھِنہٕ ہٮ۪کَتھ کِہیٖنۍ نہٕ۔ وۄنۍ کِتھ کٔنۍ اَنو رۄپیہِ، پَتہٕ اَنو یِمَن شُرٮ۪ن پَلو۔ وٕچھ ٹھگی میٛانہِ حساب بیٚیہِ کَرنہِ سٹارٹ۔ پَرُس کَرے، پَرُس اوس عیٖذ پٮ۪ٹھ ٹھگی کَران، پَتہٕ روٚٹ آز پٔتِس پٮ۪ٹھ تِم بوزار دِتٮ۪م، مےٚ تھوٚوُکھ نہٕ عیٖذ یوت تہِ نہٕ مٲل کِہیٖنۍ نہٕ۔ میٛانہِ حساب چھُ اَسہِ وۄنۍ سُے قدم تُلُن بیٚیہِ۔ بہٕ کَرے کٲم، راتھ سَمکھے أمۍ نفرا اَکھ، سُہ تہِ چھُم یارٕے، سُہ تہِ چھُ کَران یِہوٚے درٛالہٕ کٲمٕے۔ تٔمۍ وَنے دوٚپُن یِتھ کٔنۍ، دوٚپُن، اگر ژےٚ پونٛسہٕ چھُے ضوٚرَتھ، ژٕ کَر فلٲنی یِتھ کٔنۍ، یِتھ کٔنۍ، یِتھ کٔنۍ کَر ژٕ کٲم۔ ژٕ لوٗٹُکھ یِم غریٖبٕے۔ میٛانہِ حساب چھُ وۄنۍ سُے قدم تُلُن۔ بہٕ کَرے وۄنۍ تی، بہٕ تُلہٕ کیٛاہ، نِمہٕ کیٛاہ یِم چاروٲیی لوٗٹِتھ۔ کیٛازِ پَرُس تہِ بَنے مےٚ تِتھَے کٔنۍ رۄپیہِ۔ یہِ اوس تٔمۍ بَنُن نہٕ رۄپیہِ کِہیٖنۍ۔ وۄنۍ چھُ کَرُن تی، عیٖذ روزِ کَمٕے دۄہ یورٕ۔ بہٕ نیرے وۄنۍ، بہٕ شیرٕ غریٖبا وریٖبا لوٗٹِتھ، بہٕ وٕچھے کُنہِ جایہِ ما بَنہِ چاروایہ واروایا، بہٕ دَپہٕ کہِ مےٚ چھُ کَرُن قۄربان۔ اچھا، تِتھَے کٔنۍ بَنن میٛانہِ حساب رۄپیہِ، نَتہٕ بَنن نہٕ رۄپیہِ کِہیٖنۍ۔ پانہٕ وَتھ نیرٕ بہٕ۔ خۄدایا، وۄنۍ کیٛاہ کَرو؟ تنگی تہِ چھِ واریاہ آمٕژ۔ یورٕ چھِ بٔڑ عیٖذ تہِ۔ وۄنۍ کیٛاہ کَرو خۄدایا؟ یورٕ گژھِ، یورٕ چھِ یِمَن شُرٮ۪ن تہِ پَلو اَنٕنۍ۔ یورٕ چھُنہٕ رۄپیہِ 10 تہِ کِہیٖنۍ۔ وۄنۍ کیٛاہ کَرو؟ کانٛہہ سوزے، خۄدا صٲبا سوزے کانٛہہ خریٖدارا، تامَتھ أمِس چھِ گاے۔ بہٕ اَنہٕ ہا تامَتھ یِمَن شُرٮ۪ن پَلو۔ یورٕ چھِنہٕ کانٛہہ کُن، ژوٚٹ تہِ ٲس اَنٕنۍ، چاے ٲس اَنٕنۍ وغیرہ، سٲلِم کینٛہہ اوس اَنان یِتھَے پٲٹھۍ اَننٲوِنۍ۔ وۄنۍ سوزے کانٛہہ خۄدا صٲب خریٖدارا۔ کیٛاہ کَرو؟ مےٚ باسان بہٕ دِمہٕ أمِس گول، تھاوَے تامَتھ ترٛیش۔ ہو، کیٛاہ چھِ گاو؟ چھا پتہ، پَرُس وٕچھم، یِتھَے کٔنۍ وٕچھم پَرُس، مےٚ گاوا اَکھ ٲس، سۄ ٲس کرٛہِنۍ باسان۔ پَتہٕ گوس بٕتھِ کَنۍ، سُہ اوس تَتہِ ہاپُت۔ یہِ نا وَتہِ تہِ آسہِ بیٚیہِ کینٛہہ بَلایا تہٕ پَتہٕ کھیٚیَم تہٕ۔ پانہ پَکھ۔ گۄڈٕ چھِ مےٚ اَلہٕ کُلِس یِوان تُلہٕ کُل بوزنہٕ۔ ترٛیش ویش ہٲو مےٚ أمِس فِلحال۔ کیٛاہ کَرو؟ مجبوٗر چھُس بہٕ کٕننہٕ باپَتھ، کٕنان نہٕ بہٕ کینٛہہ۔ بَچپَن پٮ۪ٹھ چھِ مےٚ رٔچھمٕژ۔ بے درد یار موژے، ژےٚ روٚس گژھے بہٕ ضایع۔ کیٛاہ کَرو؟ سوٗزٮ۪س خۄدا صٲب کانٛہہ خریٖدارا اَصٕل پَہنَس۔ جان۔ حمید صٲب۔ السلام علیکم۔ ٹھیٖک چھِو حظ؟ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ گَرِ چھِو حظ ٹھیٖک؟ اَہَن حظ، ٹھیٖک حظ۔ ژٕ وَن تہٕ مےٚ، تۄہہِ کیٛاہ پریشٲنی؟ پریشٲنی حظ، کیٛاہ حظ وَنَے؟ کیٛازِ؟ پونٛسہٕ حظ چھُم نہٕ کانٛہہ، پَلو اَنان گَرِکٮ۪ن، شُرٮ۪ن اَنان پَلو، کانٛہہ پونٛسہٕ حظ چھُنہٕ۔ گاو لٔٹ چھا چٲنۍ؟ آ، یہِ حظ میٛٲنۍ گاو۔ گاو لٔٹ چھِ مگر اَصٕل۔ یہِ حظ اَصٕل گاو، أمِس کیٛاہ حظ چھُ وَنان؟ یہِ حظ دۄد تہِ دِوان اَصٕل۔ وۄنۍ کیٛاہ پرٛابلِم چھِ ژےٚ؟ پرٛابلِم حظ چھَم، پونٛسَن حظ چھَم تنگی، یورٕ اَنان بَچَن اَنان پَلو شَلو، پونٛسَے پونٛسہٕ چھُنہ کِہیٖنۍ نہٕ؟ کانٛہہ پونٛسَے چھُنہٕ، پریشان حظ چھُس واریاہ۔ بہٕ حظ اَنہٕ بہٕ تیٚلہِ آپشَن اَکھ۔ آ، ؤنِو حظ۔ ژٕ شیرُن یہِ گاو لٔٹ مےٚ کٕنِتھ۔ تُہۍ ہیٚیِو نہٕ حظ گاو؟ اَدٕ کیٛاہ کَرٕ؟ بہٕ چھُس گاوٕے ہٮ۪وان۔ ؤنِو حظ، تُہۍ کیٛاہ کَرو وۄنۍ؟ اگر ہیٚیِو تہٕ۔ وَن کوتاہ چھِ ضوٚرَتھ؟ مۄخصرا ؤنۍ زِ۔ رۄپیَس 30,000 حظ۔ 30,000 کَتہِ لَگی؟ کیٛاہ چھُکھ کَران؟ کیٛازِ حظ؟ یہِ حظ لَگہِ 40,000 حظ۔ یہِ حظ چھِ گاو، وٕچھ حظ گاو کیٛاہ، یہِ حظ چھِ 10 لیٖٹر دۄد دِوان۔ تُہۍ کٔرۍ زیو نہٕ أمۍ سٕنٛز قدٕر، یِم بَچپَن چھِ مےٚ یہِ رٔچھمٕژ، نَتہٕ بہٕ کٕنان نہٕ یہِ کینٛہہ، بہٕ چھُس مجبوٗر کٕننہٕ باپَتھ۔ مےٚ چھِ رۄپیہِ 10 کینٛہہ، بہٕ رَچھان، مگر مےٚ چھِنہٕ پونٛسَے، مےٚ چھِ تنگی، غریٖبی چھِ واریاہ۔ بوز، بہٕ وَنَے اَکھ کَتھ، ژےٚ تہِ چھِ مجبوٗری، مےٚ تہِ چھِ مجبوٗری۔ ژےٚ چھی پونٛسَن ہٕنٛز مجبوٗری، بہٕ کیٛاہ وَنان چھُس؟ گایہِ ہٕنٛز مجبوٗری۔ بہٕ حظ وَنان، مےٚ چھِ پونٛسَن ہٕنٛز مجبوٗری، بہٕ کَمہِ موٗجوٗب حظ چھُس وَنان؟ ژٕ چھُکھ اورٕ وَنان کَم ریٹ حظ۔ ژٕ کوتاہ چھُکھ وَنان؟ مےٚ حظ ووٚن مےٚ 30,000 رۄپیہِ حظ۔ 30,000؟ اَہَن حظ۔ مسا مسا دِمہٕ ژےٚ رۄپیَس 8,000۔ 8,000 نہ حظ لَگنو نہٕ کینٛہہ، بہٕ چھُس مجبوٗر واریاہ۔ کیٛازِ؟ بِزٲتی آیہِ مےٚ یہِ گاو لٔٹ، پیٚیہِ مےٚ اَتھ، أمِس پیٚیہِ مےٚ دوٗرِ پٮ۪ٹھ نظر۔ یہِ آیہِ مےٚ پَسنٛد سَخ یہِ گاو۔ بہٕ حظ وَنَے اَکٕے کَتھ، رۄپیَس 25,000 دِیِو حظ تہٕ نِیِو۔ 25,000 نہٕ کینٛہہ، ژےٚ تہِ چھِ وٕنکیٚس مجبوٗری پونٛسَن ہٕنٛز، مےٚ تہِ چھِ ییٖژ مجبوٗری، ژٕ ہٮ۪کَکھ نہٕ سوٗنٛچتھٕے مےٚ کۭژاہ مجبوٗری، مےٚ چھِ قرض دارَن دِنۍ پونٛسہٕ، نٮ۪صفہٕ چھِ مےٚ قرض دارنٕے دیُن حظ۔ پَتہٕ کیٛاہ اَنہٕ بہٕ بَچَن پَلو، پَتہٕ کوٚت گژھٕ بہٕ؟ ژوٚٹ چھَم اَنٕنۍ، وغیرہ چھِ چیٖز اَنُن، بوٚڑ دۄہ۔ وَتھ کَر تیٚلہِ کٲم اَکھ، رۄپیَس 9,000 دِمہٕ ژےٚ، وَتھ خُلاصہٕ نا راز۔ 9,000 نہ حظ، 9,000 نہ حظ، 25,000 حظ ووٚنمَے۔ نہ، 25,000 لَگہِ نہٕ یہِ کینٛہہ۔ نہ حظ، نہ۔ 25,000 چھُ درٛوٚگ گژھان، مےٚ ہیٚژ رٮ۪تہٕ پٮ۪ٹھ واریاہ چاروٲے۔ وۄنۍ کیٛاہ چھُکھ ژٕ وَنان؟ دِس حظ رۄپیَس 20,000 نِن حظ۔ وَتھ رۄپیَس 10,000 دِمہٕ ژےٚ، وَتھ، وَتھ کھُلاو حظ راز۔ وَتھ رۄپیَس 12,000 دِمہٕ ژےٚ، وَتھ حظ۔ بہٕ ہسا حظ لگنم نہٕ کینٛہہ، تیوٗتاہ چھُم قرض دار نہٕ حظ۔ مجبوٗری ٲسِو سمجھان، مےٚ کُن تہِ ترٛٲیِو نظرا، مےٚ چھِ گرِ خام عیال حظ۔ وۄنۍ لاوٕ نا بہٕ رۄپیَس 4000۔ 4000 حظ، یہِ کیٛاہ رۄپیَن حظ لَیہِ حظ کینٛہہ، اِنسان حظ بَنہِ نہٕ کُنہِ جایہِ حظ۔ مگر مجبوٗری چھَم واریاہ حظ، بہٕ کٕنہٕ ہا نہٕ کینٛہہ۔ مجبوٗری چھِ پرٛٮ۪تھ کٲنٛسہِ۔ کیٛاہ حظ کَرٕ؟ مجبوٗری چھَم واریاہ، مےٚ کُن ترٛاو نظر، مےٚ غریٖبَس کُن حظ۔ وۄتھ رۄپیَس 15000 دِ مےٚ، وۄتھ حظ۔ 15000 نہٕ حظ، بہٕ حظ وَنَے، اَمہِ علاوٕ گوٚو زیادٕ اِنصاف۔ بہٕ حظ وَنَے اَکٕے کَتھ حظ، بہٕ رۄپیَس دِیَس حظ 18000 نِنہٕ حظ۔ وۄنۍ حظ وَنَے بہٕ شارٹ کَٹَس منٛز اَکٕے کَتھ، بہٕ تہِ چھَنہٕ زیادٕ کَتھ کَران۔ نہ حظ۔ رۄپیَس 17000 حظ دِمہٕ ژےٚ۔ نہ حظ، وۄنۍ کیٛاہ رۄپیَس 1000 موٗجوٗب کَرٕ حظ؟ 17000 لَگنَے حظ۔ رۄپیَس 18000 دِ۔ 17000 کَر ژٕ، وۄتھ کھُلاو سا۔ بہٕ حظ چھُس مجبوٗر، وَلہٕ حظ، بہٕ چھُس مجبوٗر۔ 17000 کھُلاو، 17000۔ مےٚ چھِ گَرِ خام خام عیال حظ۔ 17000 کَر ژٕ، وۄتھ حظ کھُلاو سا راز، کیٛازِ مےٚ تہِ چھِ برٛونٛہہ کُن کانٛہہ گَرٕ چَلاوُن۔ وَلہٕ ٹھیٖک حظ، یہِ تُہۍ وَنان چھِو 17000 رۄپیہِ حظ۔ ٹھیٖک حظ۔ 17000 رۄپیہِ حظ تھٲیزٮ۪س یاد۔ گٲڑۍ لوٚٹ دِمہٕ نہ حظ بہٕ گۄڈٕ نظرا وظرا۔ وٕچھِو نہ حظ گاو کِژھ چھِ۔ گاو لوٚٹ حظ چھِ اَصٕل۔ اَہَن حظ، آ۔ کَر حظ أمِس نَکھٕ تھَپھ۔ کٕنان نہٕ بہٕ کینٛہہ، بہٕ چھُس واریاہ مجبوٗر حظ۔ رۄپیَن 18000 پٮ۪ٹھ کیٛاہ کٕنَن بہٕ یہِ گاو؟ گاو لوٚٹ حظ چھِ اَصٕل۔ اَہَن حظ، اَدٕ کیٛاہ۔ 40000 ہٕنٛز گاو ہیٚژ مےٚ 17000۔ مےٚ حظ زیوٗن یَتھ منٛز تہِ۔ ٹھیٖک چھُ حظ؟ ٹھیٖک حظ، مےٚ حظ لَگہِ یہِ گاو۔ دۄد چھِ حظ اَصٕل دِوان؟ دۄد حظ چھِ أسۍ دِوان 10 لیٖٹر دۄد حظ۔ گاو لوٚٹ حظ مگر چھِ زبردست۔ ژےٚ حظ آیہِ مُفتَسٕے منٛز یہِ گاو حظ۔ کیٛاہ؟ مُفتَسٕے منٛز آیہِ ژےٚ یہِ گاو۔ کَتہِ حظ چھِ مُفتَسٕے منٛز؟ وَلہٕ ٹھیٖک حظ چھُ، اَدٕ کیٛاہ، بہٕ حظ کھُلاو سُہ حظ۔ کھُلاو سُہ حظ۔ گاو کِنہٕ یہِ چھُ دانٛد، یہِ حظ نی زیرا مے کھَکھرِ۔ پَکھ سا ہے لَگی۔ موجی۔ او گوٚبریا۔ کیٛاہ چھُکھ کران؟ بھائی کیٛاہ بیٚیہِ، مےٚ اوس نا کمرس دود۔ کمرس چھِ دود، وۄنۍ کتہِ چھِ ڈیڈی؟ سُہ چھا بسترسٕے وۄنۍ؟ اوا، ادٕ کیٛاہ؟ تٔمِس چھا فرقٕے؟ فرقٕے ہا چھَس۔ وۄنۍ وَنے مےٚ یہِ قربان کرو۔ بہٕ وَنے گوٚبریا اکھ کتھ، مٲلِس چھِی نہٕ ہٮ۪کتھٕے روٗزمٕژ۔ تی حظ چاروٲے اکھا وٕچھو، کیٛازِ مول تہِ چھُ بٮ۪مارٕے، خۄدا ما کرِ شفا أمِس سۭتۍ۔ قربان چھُ ضروٗری کرُن۔ یورٕ چھِ پٮ۪ٹھٕ آز تنگی تہٕ وۄنۍ کرو، اگر قرضہٕ پیٚیہِ تُلُن، کانٛہہ پرواے چھُنہٕ، مگر قربان کرو۔ یہِ چھِ آسان بٔڑ عیٖد ؤریَس منٛز اَکہِ لَٹہِ۔ اَوَے ہا گوٚبریا، نیر وٕچھ قربان اکھا۔ بہٕ وٕچھِ نا تیٚلہِ قربان اَصٕل پَہَن حظ، ہۄکھرا شۄکھرا اَنو تہٕ کَرو قربان أتی۔ اَدٕ نیر گوٚبریا وٕچھ۔ ٹھیٖک چھُ، اَدٕ بہٕ نیرٕ، ہاں؟ اَدٕ نیر۔ أمِس ہا ؤنۍزِ ڈیڈَس۔ بہٕ وَنَس اَدٕ۔ اَدٕ بہٕ نیرٕ۔ مےٚ چھِ وَنان گُلہٕ ٹھاگ، بہٕ اوسُس ہر ساتہٕ ٹھگی کران۔ چھُس ودٲنی۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ آ، ٹھیٖک، تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ، آ، مےٚ بوٗز تُہۍ چھِو چاروٲے کٕنان بیٚیہِ ہٮ۪وان۔ آ، بِلکُل، أسۍ چھِ کٕنان۔ مےٚ حظ اوس چاروٲے اکھ ضوٚرَتھ قۄربانَس خٲطرٕ۔ یِمن یان؟ یہِ حظ؟ أمِس چھِ خٔریٖدار پَکان۔ یہِ حظ چھُ مےٚ باسان کالہٕ زامُت، وٕنکیٚنَس چھِ ہن کٕنان۔ گۄڈٕ وَنے بہٕ اَکھ کَتھ، ژٕ چھُکھ باسان ڈاے وُہُر۔ ییٚمِس حظ چھِ حال لٔڑکی۔ ٲسۍ تَن، ژےٚ چھِ ڈاے وُہُر۔ ڈاے وُہُر چھِ حظ؟ لینا ہے تو لے لو، ورنہ جاؤ۔ ہے، مےٚ باسان ژٕ چھُکھ کران ٹھگی۔ اے، کیٛاہ ٹھگی کران؟ لینا ہے تو لے لو۔ پَتہٕ حظ کھسنَے گۄناہ، بہٕ ہٮ۪مَے چانہِ وٲری، پَتہٕ چھِ گۄناہ ژےٚ۔ ڈاے وُہُر چھِ کیٛاہ؟ ژےٚ چھِنہ پَنٕنۍ عقل چھِنہ ژےٚ کِہیٖنۍ، ژٕ کیٛاہ وَنان یَتھ دُنیاہَس یہِ چھُ باسان کالہٕ زامُت، یہِ کَتہِ آسہِ ڈاے وُہُر؟ کَتھ حِساب باسان کالہٕ زامُت؟ وَلہٕ حظ، ییٚلہِ حظ ژٕ وَنان چھُکھ، مےٚ کٔر چانہِ زبانہِ بروسہٕ۔ کوٗت حظ چھِ اَز کران؟ 17,000۔ کیٛاہ حظ چھُکھ وَنان؟ ہے، ژٕ کیٛاہ حظ بیکل کَتھا کران، 17,000 رۄپیہِ؟ اَدٕ کوٗتاہ لَگہِ؟ آز آسہِ پٮ۪نٛٹ یِوان 2,000۔ سُہ حظ چھِ مےٚ پَتہ، سُہ چھِ پٮ۪نٛٹ تہِ چھِ یِوان 2,000۔ اَدٕ بَس، تیٚلہِ کَتھ چھُکھ وَنان؟ بہٕ دِمَے رۄپیَس ییٚمِس 6,000 رۄپیہِ حظ دِمَس۔ وَتھ نیر ییٚتہِ، وَتھ نیر۔ کیٛاہ چھُکھ بیکل کَتھ کران؟ درفہٕ در چھُکھ اللہ تعالیٰ ہَن کوٚرمُت۔ مےٚ حظ چھِ قۄربانَس خٲطرٕ ضروٗری مجبوٗری۔ 15,000 چھے دِنۍ لاسٹ کَتھ۔ بہٕ چھَنہٕ تَمہِ علاوٕ آسان کِہیٖنۍ۔ 15,000 نہٕ حظ، 10,000 حظ لَگَن۔ 15,000 چھِ دِنۍ۔ ژٕ حظ چھُکھ یہِ ٹھگہٕ، ہے، وَلہٕ حظ، بہٕ حظ نِمَن اَتھ۔ 15,000 مۄکلاو، 15,000 گۄڈٕ۔ 15,000 رۄپیہِ حظ دِمو۔ مۄکلاو 15,000، ژٕ کیٛاہ ؤسِس کران ہَٹہٕ مٔٹی تھپھ؟ یہِ حظ چھُ مگر باسان کالہٕ زامُت۔ ییٚتہِ چھُ باسان کانٛہہ تہِ کالہٕ زامُت۔ یہِ باسان چون آیہِ ٹھگٕے ذرا۔ رَٹ حظ، یِم حظ گٔے 15,000 رۄپیہِ۔ برابر چھا؟ اہن حظ، آ، یِم حظ چھِ گٔنٛزرٲوِتھ۔ جانو، اب تم جاؤ۔ دِ نہ حظ یوٗرۍ۔ یہِ چھِ ترٛوش پانَس، وۄنۍ یِم کھکھر وکھر دِیہِ۔ نہ حظ، یہِ کیٛاہ حظ چھُ کِلوٗ، سۄ چھِ۔ یہِ ہۄکھُر ہیٚژے مےٚ 6,000، مےٚ کُن 15,000 تہٕ مےٚ زیوٗن تہٕ۔ خۄدایَس کُن خریٖدار آو، توتہِ وَسہِ اَمہِ سۭتۍ قرضہٕ نَکھٕ۔ پَتہٕ دِمہٕ بہٕ گۄڈٕ نِکِس نظر، ترٛٲومٕتۍ چھِ سا أمۍ پونٛسہٕ کِنہٕ نہ، کِنہٕ ٹھگٕے اوس کانٛہہ۔ پَتہٕ دِمہٕ نِکِس نظر، ترٛٲومٕتۍ سا أمۍ۔ ژےٚ شیرنی گاو لوٚٹ مےٚ کٕنِتھ، یہِ ہسا۔ کر، ژٕ کیٛاہ پریشان؟ ہے، بہٕ کَتہِ چھُس پریشان؟ یار۔ 30,000 رۄپیہِ حظ۔ 30,000؟ اَہَن حظ، آ۔ رۄپیَس 8,000 دِمہٕ ژےٚ مَسا مَس۔